اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کلاس، السلام علیکم میانیو گوٚبرو۔ کلاس 7th، subject Kashmiri، date 26/7/2020۔ Topic چھُ سانہِ، وارٕ تھٲیزیو، سٲنۍ تٲریٖخی کینٛہہ حوالہٕ، یعنی پرٛٲنۍ حوالہٕ۔ چوٗنٛکہِ اَسہِ چھُ بوٚمبُر تہٕ لۄلُر پٔرمٕژ، وۄنۍ پَرو أسۍ مَراز تہٕ کامراز، کیونکہِ سُہ چھُ اَسہِ پَرنَے۔ کٔشیٖرِ منٛز اوس اکھ بادشاہ سُنٛد سمدان، اکھ بادشاہ سمدان، یہِ گُزریو 536 سنس منٛز۔ أمِس ٲسۍ زٕ نیٚچِوۍ۔ کٔژ ٲسۍ؟ زٕ نیٚچِوۍ۔ أکِس اوس ناو کامن دیو، دوٚیمِس اوس ناو ناومرن دیو۔ مٲلۍ سٕنٛدِ مرنہٕ پتہٕ بٲگرٲو یِمو بارنیو سلطنت، یعنی یتھ منٛز سُہ مطلب کران اوس تَمہِ وقتہٕ، سُہ اوس بوٚڑ بار، یہِ حظ یہِ، بوٚڑ بار اوسمُت چھُ سُہ، تٔمۍ بٲگرٲو پنٕنۍ سلطنت۔ أکۍ رٔٹ کٔشیٖر، سُہ اوسمُت چھُ بادشاہ، أکۍ رٔٹ کٔشیٖر کھووُر حصہٕ، أکۍ روٚٹ کٔشیٖرِ ہُنٛد کھووُر حصہٕ تہٕ بیٚیِکۍ روٚٹ دٔچھُن۔ کامن دیون آو کھووُر حصہٕ تہٕ مرن دیوس دٔچھُن۔ یعنی کٔشیٖرِکۍ زٕ حصہٕ گٔے، سُہ اوس بادشاہ، تہٕ لہذا أکۍ روٚٹ اکھ حصہٕ، بیٚیِکۍ روٚٹ بیٛاکھ حصہٕ۔ وارٕ تھٲیزیو خیال۔ کامن دیو سٕنٛدِس حصس پیو ناو کامراز۔ کامن دیو سٕنٛدِس حصس پیو ناو کامراز، مرن دیو سٕنٛدِس حصس پیو ناو مراز۔ یِم زٕ لفظ چھِ آز تہِ چلان کٔشیٖرِ ہٕنٛدِس شُمٲلی حصس منٛز۔ کامراز ونان، شُمٲلی حصس ونان کامراز، جنوٗبی حصس ونان چھِ مراز۔ شاباش۔ اَمہِ پتہٕ چھُ کٲشِر رٮ۪تھ۔ کٲشِر رٮ۪تن ہُنٛد ناو وارٕ تھٲیزیو تُہۍ یاد۔ گۄڈٕنیُک ناو چھُ، کٲشِر رٮ۪تن ہٕنٛدۍ ناوے پرو۔ گۄڈٕنیُک ناو کیٛاہ سا چھُ؟ وہیٚکھ، زیٹھ، ہار، شرٛاوُن، بودرت، آشتِک، کارتِک، مۄنٛجہور۔ نٔیِم کیٛاہ سا گوٚو؟ پوہ۔ دٔہِم گوٚو ماگ، کٔہِم گوٚو پھگن، بٔہِم گوٚو ژِتھٕر۔ کٲشرٮ۪ن منٛز چھِ یِمن رٮ۪تن ہٕنٛدۍ ناو وۄنۍ چلان، مگر برٛونٛہہ کالہِ ٲسۍ اَمہِ سنہٕ موٗجوٗب پرٛٮ۪تھ ترٛیٚیہِ وٕہٕرۍ یِم ناو یِوان، پرٛٮ۪تھ ترٛیٚیہِ وٕہٕرۍ، پرٛٮ۪تھ ترٛیٚیہِ وٕہٕرۍ اکھ ؤری ترٛٲوِتھ محسوٗس کرنہٕ۔ وۄنۍ تھٲینو اللہ تعالیٰ کامیاب، مگر یِم رٮ۪تھ تھٲیزیو پوٗرٕ پٲٹھۍ ذہنس منٛز۔ آ، یہِ کیٛاہ گوٚو؟